شاداب صٲب، شاداب صٲب۔ ؤنِو۔ السلام علیکم۔ وعلیکم السلام۔ حظ کِتھ کٔنۍ پٲٹھۍ؟ بہٕ حظ اوسُس تھانہٕ صٲبُن۔ تِم حظ چھِ تۄہہِ یاد کران۔ دوٚپُن اوٗرۍ۔ کیٛاہ؟ اقبال چھا؟ ماسٹر جی، تِمو درٛاے۔ اقبال چاچا، مےٚ چھُ تھاندار صٲبُن ناد سوٗزمُت۔ وٕچھ تِمن کیٛاہ دٔلیٖل چھِ۔ تھاندار صٲبُن ناد سوٗزمُت؟ وۄنۍ ماسٹر جی، بہٕ یِمو سۭتۍ۔ اقبال چاچا، فِکر کرنٕچ چھَنہٕ کَتھٕے ضروٗرت۔ اِنشاء اللہ رُتُے۔ تُہۍ کھٔسِو، أکیٛاہ بہٕ تہِ آسہٕ واپس۔ ٹھیٖک۔ ماسٹر جی، چھُو نا، بہٕ کَرٕ پانہٕ۔ پَنُن تھٲیزیو خیال۔ چاچا، تُہۍ مہٕ ہیٚیِو بِلکُل کانٛہہ فِکر۔ أکیٛاہ بہٕ گژھٕ، بہٕ آسہٕ واپس۔ بہٕ کیٛاہ کَرٕ؟ خۄدایَس حوالہٕ۔ تھاندار صٲب۔ اے یو، مےٚ کُن مہٕ وٕچھ پٲٹھۍ، تِکیٛازِ بہٕ چھُس نہٕ کُن واپس یژھان وٕچھُن۔ جناب، جناب، مےٚ کیٛاہ حظ کوٚر؟ Shut up! بیٚیہِ وَنان مےٚ کیٛاہ حظ کوٚر؟ یہِ ژےٚ کوٚرُتھ، تَمہِ سۭتۍ گوٚو سون شہر، سٲنۍ ریاست بدنام۔ أسۍ گٔے بدنام۔ اے، کم حظ؟ علاقہٕ۔ بیٚیہِ وَن، أسۍ کم حظ؟ أسۍ وردی پوش مُلٲزِم گژھو بدنام۔ لُکھ آسَن سونٛچان، شاید یِم وردی پوش افسر چھِنہٕ یِمن بد کردار مجنوٗنن سنبھالان۔ اَسہِ پٮ۪ٹھ وۄتھِ پردٕ۔ پردٕ ہٕنٛز چھَنہٕ کَتھ۔ پننہِ شہرٕکۍ لُکھ تہِ کھسن یور۔ تُہۍ حظ چھِ معاملہٕ ہتہٕ منٛگہٕ زیٹھراوان۔ دِیِو حظ معٲفی۔ بہٕ کۄس معٲفی دِمے؟ معٲفی دِیہِ ژےٚ سۄے لڑکی، یۄس پتہٕ پتہٕ گٔژھِتھ گژھان آسان پوٚک۔ بہٕ نہ حظ پوٚکُس تِمن پتہٕ، بلکہِ میون گُر اوس تپٲرۍ پکان یپٲرۍ، سۄ لڑکی تہِ تٔمۍ سُنٛد مول موج اوس گُرِس پکان۔ مےٚ چھُنہٕ گُر تگان چلاوُن۔ اگر ژےٚ گُر تگان چھُے چلاوُن، ژےٚ کۄس پھٲنٛسۍ ٲسٕے گُر چلاوُن؟ مےٚ دِ معٲفی، خۄداے سٕنٛدِ پاسہٕ۔ بہٕ حظ لگے لاے، مےٚ ترٛاو حظ زنٛگہِ تٔلۍ۔ لڑکی زانان؟ نہ حظ، زانان۔ مےٚ ترٛاو حظ زنٛگہِ تٔلۍ، بہٕ حظ لگے بلاے۔ توٚتام نہٕ، یوٚتَن تام نہٕ شاداب صٲب۔ تٔمِس کٔمۍ حظ ووٚن؟ بس، بس، بہٕ زانن سُہ پانے۔ ترٛاو حظ مےٚ یَلہٕ۔ تٔمِس سوٗز مےٚ تَمے وِزِ شیٚچھ، ییٚلہِ ژےٚ ووٚنُتھ شاداب صٲب زان۔ مہٕ لاگے ٹۄنٛگراے۔ بہٕ ژَلے پَچہِ، اوٗرۍ چھُ کاوُر۔ توٚتام سارے پکھ ژھٮ۪تہٕ تہٕ جایی کار۔ آداب حظ، شاداب صٲب۔ آداب۔ السلام علیکم۔ جناب، کٔرۍتو حُکُم، تۄہہِ کتہِ کوٚروس بہٕ یَتھ؟ شاداب صٲب، یہِ نوجوان زٲنِو؟ وعلیکم السلام۔ شاداب صٲب، یہِ نوجوان چھُ تِمو پیشور بایو منٛزٕ، یِہٕنٛزو حرکتو سۭتۍ سون سورُے معاشرٕ رُسوا گژھان۔ تہٕ اَسہِ تہِ تۄہہِ پٮ۪ٹھ چھُ پردٕ وۄتھان۔ مطلب، شاداب صٲب، یَتھ مرگہِ پٮ۪ٹھ چھِ ماجہِ بیٚنہِ یِوان، طرفہٕ پٮ۪ٹھ یِوان۔ مگر یہِ ما چھُ شایان زِ یِتھ پٲٹھۍ پَکَن یِم نوجوان لٔڑکی پَتہٕ تہٕ قٔصیٖدٕ پَران؟ اگر یی سپُد، تیٚلہِ کُس یی یور؟ اچھا، اچھا، اچھا۔ شاداب صٲب، کیٛاہ چھِو سونٛچان؟ شاداب صٲب، یِم نوجوانن ووٚن زانن شاداب، تَوَے سوٗزمو مےٚ ناد۔ شاداب صٲب، مےٚ گژھِ معٲفی۔ It's all right. بابا کیٛاہ کران ییٚتنَس؟ بابا، بابا، کیٛاہ کران ییٚتنَس؟ نَے، بہٕ اوسُس أمِس ماسٹر جِیَس پیٛاران۔ خبر کوٚت گوٚو؟ خبرے یہِ اوسا پُلسہٕ وول کِنہٕ بیٚیہِ کانٛہہ؟ مطلب؟ تَلے تَلے نِم فِکرِ۔ بابا، ژٕ چھُکھ پانہٕ ییٚتنَس۔ گرِ اوس ماجہِ کۄکُر۔ ہے، گۄڈٕ گوٚژھ کھٮ۪نہٕ وول یُن، بہٕ مارٕ ہا کۄکُر پانے۔ نیر پانہٕ ژٕ گرٕ۔ بہٕ پانہٕ نیرِ ژٕ۔ جلدی یی زِ۔ أکہِ یِن ماسٹر جی، أتی یِم۔ اَدٕ سا۔ ماسٹر جی، یہِ چھَنہٕ چانہِ خٲطرٕ۔ یَتھ ہیٚکہِ کُنہِ ساتہٕ حٲدثہٕ گٔژھِتھ۔ کمل، سُہ گوٚو تِمن خٲطرٕ، یِمن نہٕ وتہِ ہٕنٛز خبر آسہِ۔ ماسٹر جی، وَتھ آسہِ مٲنۍ۔ کمال، یَتھ وَتہِ پٮ۪ٹھ بہٕ پکان چھُس، اَمِچ زیٖن چھَس پوٚد۔ ہاں۔ وٕچھو یہِ وَتھ کٔمِس واتنایہِ مٔنزلَس تام۔ اِنسانَس چھَنہٕ وَتھ واتناوان مٔنزلَس، بلکہِ تٔمِس پَنٕنۍ سَکھ اِرادٕ۔ شاداب، یہِ کوٚر ژےٚ جان۔ مےٚ چھُ ناو شہزادہ۔ بہٕ گوس پھانسی ہٕنٛدِ پھنٛدٕ واپس یِنہٕ وول۔ جیل کُس کَتھ؟ شاداب، شہرٕچ ہر کانٛہہ وَتھ کَرٕ بہٕ چانہِ خٲطرٕ بنٛد۔ You understand? یتھ بالس اپار چھُ شاداب صٲبُن سکوٗل۔ کوٗتاہ پُرسکوٗن ماحول چھُ، ہاں؟ مگر ژےٚ کتہِ چھِ پتہ یتھ بالس اپار چھُ شاداب صٲبُن سکوٗل؟ ماسٹر، بہٕ چھَس ٹیچر چھَس، مگر ہٮ۪کہٕ اَکس وٲتِتھ ؤنِتھ زِ سکوٗل کَتہِ چھُ۔ تہِ کٔرِتھ سکوٗلُک ناو بوٗزِتھ چھُ مےٚ خوٗنَس رٮ۪کھ لگان۔ مےٚ چھُ باسان، میون شاداب صٲب چھُ پرٛٮ۪تھ کُنہِ سکوٗلَس منٛز پَرناوان۔ یہِ چھُ تۄہہِ برٛم۔ کَمیُک؟ یہِ وَنان چھُ، یہِ چھَنہٕ حقیٖقت۔ پٔکِو حض وۄنۍ، اَسہِ حض ووت دۄہ از وۄنۍ۔ ہتہٕ مُبارک چھُ، تُہۍ تہِ پھٲرِو ژےٚ کَتھ، ژےٚ سُہ دۄہ ٲس مۄہر۔ خبر کَتھ پٮ۪ٹھ؟ ممی، بہٕ چھَس دَپان، شاداب کیٛاہ آسہِ وٲنۍ اَکھ منٛز کَران؟ بیٹا، وَن کَمیُک؟ پاپا، پاپا، تُہۍ چھِو نا وٕچھان، یہِ جاے کۭژ لایق چھِ؟ نہ چھُ یُن گژھُن، نہ چھِ آواز، نہ چھُ کُنہِ آن جاے نظرِ گژھان، نہ چھِ کانٛہہ اِنٹریکشن۔ اَتہِ کۄس جاے تٔمِس اَتہِ؟ نوکری ٲسٕس لَگُن، اَدٕ کیٛاہ کَرِ؟ یہِ کوٚر تٔمۍ ژوٗر پانَے۔ تہٕ پانسٕے چھِ زِندگی تہِ بَناوٕنۍ۔ شاید یَس اِنسانَس یَتھ جایہِ دِل لَگہِ، سۄ جاے چھِ آسان خٲر معذوٗر آسان۔ یہِ چھُ چون نظریہ۔ شاداب صٲب کیٛاہ آسہِ یَتھ جایہِ مُتعلِق وَنُن؟ یہِ نہٕ تٔسۍ نِش۔ پٔکِو، ژیر گژھِ۔ شہزاد، ژےٚ کوٚرتھٕ مُلاقات؟ ترٛٹھ تھٔز مُلاقاتَس۔ شاداب چھُنہٕ وۄنۍ سُہ شاداب روٗدمُت، یُس ژٕ سمجھان چھَن۔ یُس اِنسان مےٚ پرٛزناونہٕ اِنکار کَرِ، سُہ اِنسان کیٛاہ کَری ژےٚ؟ رُخسانہ، رُخسانہ، میٲنِس مَنٛز وَن، ہوس گیٚجہِ نِش چھےٚ جان۔ مطلب؟ شہزاد چھُ صاف کران۔ یا مٲلِس ماجہِ تہٕ بٲیِس رِشتہٕ، پتہٕ گوٚو، نہ گوٚو شہابٕنۍ یاد دورس وٲنٛسہِ لٲگٕنۍ تھاوٕنۍ۔ شہزاد، شہزاد، ژٕ کیٛاہ وَنان؟ شہزاد یہِ وَنان چھُ تی سپدان۔ یُس اِنسان شہزادَس پرٛزناونَس اِنکار کَرِ، تَس اِنسان سۭتۍ سپدِ نہٕ سُہ رِشتہٕ۔ شہزاد، یہِ رِشتہٕ چھُ مےٚ کَرُن۔ تہٕ بہٕ دِمہٕ نہٕ یہِ رِشتہٕ تیٖتِس کالَس گژھِ نہٕ یہِ آسنہٕ شہزاد میون رِشتہٕ سپدِ۔ بیٚیہِ شہزاد مےٚ سارے معٲفی ہیٚیہِ۔ تہٕ بہٕ دِمہٕ نہٕ شادابَس تہِ ہرگِز کرنہٕ۔ تہٕ بہٕ دِمہٕ شادابَن تہٕ چیوٚن رِشتہٕ سپدن۔ مےٚ خبر پرٛژھ ضروٗرت مےٚ تۄہہِ تہِ، ییٚلہِ مےٚ مُشکِل ہیٚیہِ۔ مگر مول موج آسنہٕ کہِ وسیٖلہٕ پٮ۪ٹھ فرض عٲیِد سپدان۔ أسۍ کرو چانہِ بہبوٗدی تہٕ چانہِ رٕتُک خیال۔ پاپا نہ۔ بہتر گوٚو اگر أسۍ یِمن رِشتن پٮ۪ٹھ بحثٕے کرو۔ شاداب صٲبا، شاداب صٲبا، چون مطلب کیٛاہ چھُ؟ بابا، اگر تۄہہِ سٲری فرض پوٗرٕ کٔرمٕتۍ چھِو، یِم أکِس لٔڑکس ماجہِ بنٕنۍ، مٲلِس ماجہِ ضروٗری بنان چھِ، تیٚلہِ چھُ فرض پوٗرٕ کرُن تہِ ضروٗری بنان۔ اگر ژٕ یژھکھ، بہٕ کرناوَتھ ییٚتہِ پٮ۪ٹھٕ شہر ٹرانسفر۔ نہ پاپا، نہ۔ بہٕ ہٮ۪کہٕ نہٕ تَتھ شہرَس منٛز زِندگی بسر کٔرِتھ، یَتھ شہرَس منٛز روٗزِتھ أکِس مٲلِس رٮ۪تۍ یہِ خیال یی زِ تٔمۍ سُنٛد نیٚچوٗ پنُن وَنان چھُ پنٕنۍ زِندگی گُزاران۔ شاداب، شاداب، ژےٚ کوٚرُتھ ژوٗر پانہٕ، نتہٕ تہٕ تَس صٲبَس تام یَپٲرۍ پیٛارُن۔ شاداب صٲبا، ژٕ کَمَن کَتھَن چھُکھ جواب دِوان؟ بابا جان گوٚو نہٕ أسۍ رِشتَن تہٕ فرضَن پٮ۪ٹھ بحثٕے کوٚر۔ شاداب صٲبا، ژٕ چھُکھ مےٚ زامُت، ژٕ چھُکھ مےٚ میون نیٚچوٗ۔ نہ بابا، نہ۔ بابا، بہٕ چھُس نہٕ زامُت۔ بلکہِ چھُس بہٕ تھٔرنہٕ آمُت۔ تہٕ تھٔرِتھ چھُس بہٕ نانہِ ہٕنٛدِس دارَس تَل تھاونہٕ آمُت، بابا۔ نانہِ ہٕنٛدِس دامنَس تَل۔ شاداب، شاداب، ژٕ چھُکھ میون نیٚچوٗ۔ ژٕ چھُکھ مےٚ زامُت۔ یۄس موج پننِس بچس دۄد دِیہِ، یُس مول بے دَرد شفقت پننِس لٔڑکس منٛز تھایہِ، تس مٲلِس ماجہِ چھُنہٕ کانٛہہ تہِ حق فرضس لیکچر کرنُک۔ تہٕ ییٚمہِ تلقین ہُنٛد اثر تس پٮ۪ٹھ یِیہِ۔ شاداب، شاداب، یارِ ییٚتھس چھُ تمیٖز ختم گوٚمُت۔ زِ مول کیٛاہ چھُ ونان تہٕ مٲلِس ماجہِ کِتھ پٲٹھۍ کتھ کرٕنۍ۔ یہِ تہِ مےٚ پننِس مٲلِس ماجہِ نِش ہیوٚچھمُت۔ مےٚ یہِ ہیوٚچھ مےٚ سورُے پانَے۔ مےٚ ٲس پَے زِ یوٚت وٲتِتھ چھُ مےٚ رُسوَل۔ أمِس کیٛاہ رُسوٲیی چھےٚ؟ أمِس اولادَس چھُ کَتھ کَران۔ یہِ گوٚو جانٕے، ییٚتہِ أمِس سۭتۍ کَتھ کَران۔ شہرَس منٛز زانان مےٚ سٲری۔ شادابَس زانہِ نہٕ تَتھ شہرَس منٛز کٕہٕنۍ۔ اگر تُہۍ کانٛہہ پرٛژھِو، کٕہٕنۍ کَرِ نہٕ تَتھ کَتھِ یقیٖن زِ بہٕ چھُس تُہُنٛد نیٚچوٗ۔ تِکیٛازِ بہٕ چھُس کٲنٛسہِ پننِس مٲلِس سۭتۍ تھپھ کٔرِتھ بازرَس منٛز پَکان۔ پننہِ ماجہِ ہٕنٛدِس وۄچھَس دۄد چٮ۪وان۔ سُہ کٲنٛسہِ کران۔ یوٚتَتھ تام کہِ پکُن لوٚگُس۔ پکھ شاد۔ بس، بس، بس۔ میٲنۍ پیداش چھنہٕ دۄن بٲژن ہُنٛد دٲری رِشتہٕ نتیٖجہٕ، بلکہِ محض اکھ حٲدثہٕ۔ میٲنۍ پیداش چھِ میکانِکل۔ دۄن مٲلۍ ماجن ہٕنٛز جِنسی بۄچھِ ہُنٛد نتیٖجہٕ۔ وقتی۔ توے روٗدُس بہٕ مٲلِس ماجہِ ہٕنٛز شفقت نِش محروٗم۔ میٲنِس مٲلِس چھِ اولاد بۄچھِ، بلکہِ سرکٲرۍ فایلن ہٕنٛز بۄچھِ۔ سرکٲرۍ فایلن۔ میٲنِس مٲلِس چھِ سرکٲرۍ فایلہٕ میانہِ کھۄتہٕ زیادٕ ٹاٹھۍ۔ اہمیت چھِ صرف سرکارس، سرکٲرۍ رُتبس تہٕ سرکٲرۍ گاڑِ۔ بس، بس کر تہٕ بس۔ اگر مےٚ سۭتۍ یِتھے پیش آکھ، بہٕ سمجھٕ، مےٚ ٲس کوٗر زامٕژ۔ تہٕ ژٕ اوسُکھ میانہِ خٲطرٕ ووٚدمُت، ووٚدمُت۔ شاداب، شاداب، ژٕ روزکھ۔ بابا، یہِ کوٗر کۄس چھےٚ؟ دُردنا کوٗر۔ یہِ چھِ شاداب صٲبس لۄکٕٹ بیٚنہِ۔ تٔمۍ چھُ مےٚ سورُے ووٚنمُت۔ رُخسانا۔ خدا کرِ فضل کرُن۔ یوٗت یوٗت انسان صاف سُتھرٕ ماحولس نزدیٖک یِوان، تیوٗت تیوٗت چھُ سُہ شہر کہِ آلوٗدگی نِش دوٗر گژھان۔ شاداب، شاداب، کیٛازِ چھُکھ کَتھ ٹالان؟ بہٕ چھَس رُخسانا مُتعلِق پرٛژھان۔ کیٛاہ مےٚ سونٛچنُک وق، مےٚ سونٛچنُک وق۔ شاداب۔ ہاں، شاداب۔ پرٛژھمَے گُلہِ۔